आउज़ बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अस्सलाम वालेकुम प्यारे बच्चों अस परो 6th साइंस तो सोन टॉपिक छु चलान फाइबर टू फैब्रिक अत मज परेव अस रात अस कित कन छ सिलिक करान एनिमलो पेठ हासिल सिलिक वर्म पेठ कित कन छ सिलिक करान हासिल अत मज छ सिलिक वर्म यस छ आसा एम सुन जो कैटरपिलर छ आसा एमिस छ आसा कलस निश ग्लैंड अख ये छ अथ ग्लैंड अमिस सच पान मतलब पान अत अंद अंद येरान अत बनान गोच हिश तथ कोकून वनान ये अत अमिस सह ग्लैंड मज अमिस सह सिक्रीशन निश नेरान तथ हवा लगान तो यह गसान सख्त बनान सह गोच हिश अत यथ कोकून वनान यह कोकून पत्त बॉयल कर तो अम पे सिलिक थ्रेड तुलन तम पे पे स्पिनिंग कॉटन यार्न कित कन कॉटन यार्न स्पिन करान दपान सह प्रोसेस यम सत फाइबरस बनावान यार्न यानी पंदाव बनावान यथ पत कपुर बनावान फैब्रिक बनावान दपान तथ प्रोसेस वनान स्पिनिंग तो युस अस परेव कि अम खतर डिवाइस आल यूज करना हैंड स्पिंडल तथ वनान या तथ वनान टाकी त तो ब्याख अथ सत कर डिवाइस ऑपरेट कर अथ सत वनान चरखा यथ कशर पे यंदर वनान तो अम सत स्पिन कर तो वो परो ये यार्न बनो तो अथ कित बनो फैब्रिक यार्न टू फैब्रिक यार्न पे कित बना फैब्रिक फिलहाल वो फाइबर पे कित बना स्पिन करने सत यार्न तो पत बना यार्न पे फैब्रिक देयर आर मैनी वेज बाय विच फैब्रिक्स आर मेड फ्रॉम यार्नस दपा वारिया तरीक हसा कि ये कि वारिया तरीको सत ये फैब्रिक बनावान ये कपुर बनावान अम यार्न सत द टू मेन प्रोसेस आर वीविंग एंड निटिंग मेन यम प्रोसेस तरीक तुम वीविंग तो बी निटिंग वीविंग गो तथ ब्रनिस जमानस मज दौर बनावान इत कन तुम वुचमुत कालीन बनावान पन त्रावान पे गंडा सह कूटि सत पत बनावान या निटिंग वनकस कर सलियो सत बनावान वो परो गोडनुक वीविंग in activity 2 you might have noticed that a fabric is made up of two sets of yarns arranged together दबा activity 2 मज हसा वुचु तह करो नोटिस कि यह फैब्रिक ये कपुर सचस निश आयन तम कपर पीस पत लम्या त्रा तथ पे खोर तथ कपर पीस तो होर लम्या तमिस कूनस नेट नेट त्रा तथ पे तो योर लम्या अत तथ द्राय तम पन दाव हिच दपान तुम हसा वुचु तथ मज एक्टिविटी 2 मज यह फैब्रिक यह बनियामत दोन सेटन यार्नन हुंद दोन सेटन पनन हुंद अरेंज आमुत इकवट करना द प्रोसेस ऑफ अरेंजिंग टू सेट्स ऑफ यार्नस टुगेदर टू मेक ए फैब्रिक इज कॉल्ड वीविंग दपान यह प्रोसेस यह अमल यथ मज सेट पनक यार्निक रलावन तो अत बना फैब्रिक तथ तरीकस तथ अमल वनान वीविंग यथ मज सेट इन यार्निक अरेंज कर इत कन कि बनावन फैब्रिक let us try to weave some paper strips दपा हसा करो कोशिश कि पेपर स्ट्रिप्स बनावो करो वीव अम खतर करो एक्टिविटी 5 क्या वनान टेक 2 sheets of paper of different colors cut square pieces of length and width equal to 30 centimeter from each sheet. Now fold both sheets into half. On one sheet draw lines as shown in the figure 3.12a and on the other as shown in figure 3.12b. Cut both sheets along the dotted lines and then unfold. Weave the stripes one by one through the cuts in the sheet of paper as shown in figure 3.12c. Figure 3.12d shows the pattern after weaving all the stripes. यह दपान तुम अनु सा कागज शीट डिफरेंट कलरन हंद दोन कलर मतलब अनु डिफरेंट कलर अनु तो अमन बनो स्क्वायर लेंथ बनो तो विड्थ थो 30 centimeter प्रथ कुन शीटस दोनवनी शीटन वो करू फोल्ड यम दोनवे शीट नेसप नेसप करू फोल्ड on one sheet draw lines अकिस पे त्रो lines as shown in figure 3.12a इत कनत अत त्रो लाइन पत यह कोर फोल्ड पत त्रो लाइन अक यम कर फोल्ड तो पत क्या अम पत कर एंड ऑन अदर एज शोन इन फिगर 13.12 क्या 3.12 क्या अमन त्रा लाइन यह क्या कोर चट यम रीलन मज यह वजुल कलर्ड शीट अनमत ग्रीन ओनमुत रेड ओनमुत ये स्क्वायर कर तो यम बर यमो मज स्क्वायर कट ही कर मजबाग कर स्क्वायर कट
تہٕ یُس کیٛاہ روٗد اَمہِ منٛز بٔرۍ اَسہِ یِم وۄزٕلۍ یِم تَتھ بَناے اَسہِ ریٖل ہِش اَتھ منٛز بٔرۍ اَسہِ یِم وۄزٕلۍ کَلرٕکۍ بٔرۍ کَٹ بوٗ the sheets along the dotted lines and then unfold پَتہٕ ژٔٹۍ یِم ڈاٹِڈ لاینَن منٛز تہٕ یِم کٔرۍ اَنفولڈ گۄڈٕ کٔرۍ یِم اَسہِ فولڈ گۄڈٕ کٔرۍ اَسہِ یِمَن دوٚگیُن تَہہ ہیوٗ پَتہٕ ژٔٹۍ یِمو اَسہِ یِتھ کَنَتھ یَتھ منٛز کَٹ ہی کٔرِکھ پَتہٕ چھِ یِم دۄنوَے شیٖٹ ژَٹٕنۍ یِم چھِ ڈاٹَن منٛز ژَٹٕنۍ تہٕ پَتہٕ چھِ کَرٕنۍ اَنفولڈ پَتہٕ چھِ ویٖو کَرٕنۍ یہِ کہِ یِتھ کٔنۍ یِم یَتھ منٛز چھِ ویٖو کٔرۍمٕتۍ پَتہٕ چھِ یِم تٔلۍ ترٛٲیمٕتۍ یِم weave the stripes one by one through the cuts in the sheets of paper as shown in figure 3.12c پَتہٕ چھِ کہِ یِتھ کٔنۍ یِم ویٖو کَرٕنۍ ییٚلہِ یِم ترٛٲے تہٕ یہِ بَنیو یُتھ figure 3.12 D shows the pattern after weaving all the stripes دَپان یُس ہسا 3.12 D چھُ D چھُنہٕ ییٚتہِ کُنی ہٲومٕتۍ یِم اَسہِ یِتھَے کٔنۍ ووٚنمُت تہٕ یہِ ہسا چھُ ہاوان اَسہِ کہِ یِہوٚے پیٹٲرٕن ہسا چھُ یِم سِٹرٛیپٕس بَناونُک چھُ کہِ یِہوٚے ییٚلہِ اَسہِ یِم فولڈ أنۍ کاغذ أنۍ یِم کٔرۍ اَسہِ فولڈ یِمَن ژٔٹۍ اَسہِ یِم ڈاٹ ہی پَتہٕ کٔرۍ اَسہِ یِم ویٖو اَمہِ ڈاٹہٕ منٛز بٔرۍ بیٛاکھ ہِش ریٖل تہٕ یہِ بَنیو یِتھَے کٔنۍ چھُ آسان یہِ کَپُر بَنیومُت in a similar manner two sets of yarn are woven to make a fabric دَپان یِتھَے کٔنۍ ہسا چھِ أتھۍ طریٖقَس منٛز ہسا چھِ زٕ سٮ۪ٹ یِوان پَنٕکۍ اَننہٕ چاہے تِم اَکے کَلرٕکۍ آسَن یا دۄن کَلرَن 3 کَلرَن آسَن یِتھَے کٔنۍ ہسا چھِ یِوان فیبرِک بَناونہٕ the yarns are much thinner than our paper stripes یُس سون یہِ پَن چھُ آسان یہِ چھُ آسان واریاہ زۄیُل یِمو پیپر سٹرٛایپو نِش آف کورس بے شک weaving of fabric is done on looms figure 3.13 دَپان یُس ہسا یہِ فیبرِک چھُ آسان یُس یہِ ویٖو چھِ أسۍ کَران یہِ ہسا چھِ گژھان لوٗمٕز سۭتۍ یَتھ چھِ وَنان لوٗمٕز figure 3.13 the looms are either hand operated or power operated یِم چھِ یا اَتھٕ سۭتۍ بَناوان یا چھِ یِمہٕ پاورٕ سۭتۍ یِوان بَناونہٕ اَمہِ پَتہٕ چھُ knitting Have you noticed how sweaters are knitted? In knitting, a single yarn is used to make a piece of fabric. Figure 3.14. دَپان تۄہہِ چھُو زَن نوٹِس کوٚرمُت بنیان کِتھ کٔنۍ چھِ یِوان بَناونہٕ اَتھ منٛز چھِنہٕ یِوان زٕ یارن اِستعمال کَرنہٕ کِہیٖنۍ اَتھ منٛز چھِ یِوان سِنگل یارن اَکُے پَن چھُ یِوان اِستعمال کَرنہٕ یہِ کہِ یِم چھُ کوٚرمُت اَکُے پَن اِستعمال یَتھ منٛز اَتھ منٛز چھُنہٕ ڈبل یِوان کَرنہٕ کِہیٖنۍ Have you ever pulled the yarn from a torn pair of socks? What happens? دَپان تۄہہِ چھُوا زانٛہہ پَنَس لوٚممُت یُس ژھیوٚنمُت موزٕ چھُ آسان تَتھ چھُوا زانٛہہ پَنَس لوٚممُت کیٛاہ چھُ گژھان A single yarn gets pulled out continuously as the fabric gets unrolled دَپان یُس یہِ ییٚمہِ ساتہٕ اَمہِ منٛز چھُ نیران یہِ اَکُے پَنداو چھِ اَمہِ منٛز یِوان کھیٖنچنہٕ کَنٹِنیوٗوَسلی چھُ روزان سُہ نیران Socks and many other clothing items are made of knitted fabrics دَپان یُس ہسا یِم موزٕ تہٕ بیٚیہِ باقٕے پَلو چھُ آسان یِم ہسا چھِ آسان بَنٲومٕتۍ knitted fabricس سۭتۍ یعنی یِم چھِ اَکے پَنٕکۍ آسان بَنیمٕتۍ knitting is done by hand and also on machines یِم knitting چھِ کران اَتھٕ سۭتۍ تہِ تہٕ مِشیٖن سۭتۍ گرو منٛز چھِ أسۍ بَناوان یِمہٕ اَتھو سۭتۍ مِشیٖن تہِ چھِ اَڑیو أنمٕژ تِم چھِ یِوان مگر سِنگل پَن چھُ یِوان اِستعمال کرنہٕ weaving and knitting are used for making different kinds of fabrics دۄنوَے طریٖقہٕ weaving تہٕ knitting چھِ یِوان یوٗز کرنہٕ مُختلِف قٕسمٕکۍ پَلو بَناونَس منٛز these fabrics are used for a variety of clothing items یِم فیبرِک بَناوان چھِ یِم چھِ یوٗز یِوان کرنہٕ واریاہ یِم پَلوَن آیٹمَن منٛز پَتہٕ پَرو أسۍ history of clothing material have you ever wondered what materials people used in ancient times for clothes دَپان تۄہہِ چھُوا زانٛہہ یہِ وٕچھمُت کہِ برٛونٛہمِس زمانَس منٛز کَمہِ قٕسمٕکۍ پَلو ٲسۍ لوٗکھ کران اِستعمال it appears that in those times people used the bark and big leaves of trees or animal skins and furs to cover themselves پرٛٲنِس زمانَس منٛز کیٛاہ اوس باسان کہِ لوٗکھ ٲسۍ کران اِستعمال دٮ۪ل کُلٮ۪ن ہٕنٛدۍ دٮ۪ل یا لیٖوٕز کُلٮ۪ن ہٕنٛدۍ بیٚیہِ اَنِمٕلَن ہُنٛد سِکِن پَنُن جِسم چھُپاونہٕ خٲطرٕ after people began to settle in agriculture communities they learned to weave twigs and grasses into mats and baskets دَپان ییٚلہِ ہسا لوٗکھ گٔے سٮ۪ٹٕل تِمو لٔگۍ اٮ۪گرِکَلچر کوٚر تِمو شروٗع تِمو ہیٚچھ کہِ تِمو أنۍ تِم تُلۍ وُلۍ پَن تُلۍ وَن تُلۍ تہٕ گاسہٕ تُلۍ واسہٕ تُلۍ تِمو بَنایہِ میٹ تہٕ بیٚیہِ بَنٲیِکھ باسکٮ۪ٹٕس ٹوٗکرِ بَنایَکھ بیٚیہِ بَنایَکھ چٹاے وٹاے vines animal fleece or hair were twisted together into long stands دَپان یُس ہسا یہِ animal fleece اوس یا یِہُنٛد یہِ ہِیَر اوس آسان یہِ ہسا آو
twist करने या वुठन जेठन जेठन strandन मज. These were woven into fabrics. Ath banayik fabrics. The early Indians wore fabrics made out of cotton that grew in the regions near the river Ganga. Dama prٲنۍ Hindustani ٲسۍ تِم ہسا ٲسۍ fabric لاگان cotton fabric, cotton کپُر. تِم ٲسۍ یہِ grow کران یِمن گنگا دٔریاو کٮ۪ن علاقن منٛز. Flax is also a plant that gives natural fibers. دپان flax تہِ ہسا چھُ اکھ plant اکھ cotton plant چھُ یہِ تہِ چھُ دِوان natural fiber. In ancient Egypt, cotton as well as flax were cultivated near the river Nile and were used for making fabrics. پرٲنِس یَتھ مصرس منٛز ایجپٹس منٛز اوس cotton تہٕ بیٚیہِ flax ٲسۍ یِوان cultivate کرنہٕ دریایہِ نیٖلس نزدیٖک تہٕ پتہٕ ٲسۍ یِم اَتھ fabric بناوان. In those days, stitching was not known. یِمن دۄہن ٲس نہٕ یہِ سُوُن کرُن پتہ کینٛہہ یہِ کِتھ کٔنۍ چھُ سُوان. People simply draped the fabrics around different parts of their body. لوٗکھ ٲسۍ کپُر بناوان سُوان کران ٲسۍ نہٕ کینٛہہ پتہٕ ٲسۍ پننٮ۪ن مختلف یِمن جسمٕکٮ۪ن حصن أنٛدۍ أنٛدۍ یہِ ولان. Many different ways of draping fabrics were used. مختلف قٕسمٕکۍ پٲٹھۍ ٲسۍ یِم ولان مختلف قٕسم ٲسۍ مطلب ڈِفرنٹ طریٖقن منٛز ٲسۍ یِم ولان پانس یہِ کپُر. With the invention of the sewing needle, people started stitching fabric to make clothes. دپان یُتھُے ہسا سٕژن stitching needle گٔے develop, یُتھُے ہسا invention امِچ گٔے ایجاد گٔے یِم نیٖڈلہِ ہٕنٛز سٕژنہِ ہٕنٛز ایجاد گٔے تہٕ لوٗکو کوٚر سٹارٹ پلو سُوٕنۍ. Stitched clothes have gone through many variations since this invention. دپان امہِ invention امہِ ایجاد سۭتۍ سٕژنہِ ہِنٛدِ ایجاد سۭتۍ یِم ہسا stitched clothes ٲسۍ سُوۍمٕتۍ پلو ٲسۍ یِم ہسا بنے یِمن بنے واریاہ variation different گٔے یِم different پٲٹھۍ سُوِکھ. But it is not amazing that even today sari, dhoti, longi or turban is used as an unstitched piece of fabric. دپان مگر یہِ نسا چھُنہٕ amazing سانہِ خٲطرٕ یہِ چھُنہٕ حٲران کُن کیٚنٛہہ کہِ آز تہِ چھِ سٲڑۍ دوٗج لونگی یا ٹربن یُس دستار چھُ آسان سُہ تہِ ہسا چھُ آسان آز تہِ unstitched piece اَمہِ fabric کپرُک. Just as there is a large variety in the food eaten all over our country, a large variety exists also in fabrics and clothing items. دپان یِتھ کٔنۍ سٲنِس مُلکس منٛز چھِ غذہٕکۍ واریاہ قٕسم غذا چھِ سٲنِس یتھ کنٹری منٛز یِتھے کٔنۍ ہسا چھِ کپرٕکۍ تہِ واریاہ قٕسم سانہِ یتھ کنٹری منٛز. پتہٕ گوٚو what you have learned. تۄہہِ کیٛاہ پوٚرو. There is a variety of clothing material or fabric such as cotton, silk, wool and polyester. دپان clothing material یُس ہسا کپُر material چھُ یا fabric چھُ اتھ منٛز ہسا چھِ واریاہ قٕسم. یہِ چھُ cotton تہِ silk تہِ wool تہِ تہٕ polyester تہِ. Fabrics are made from yarns which in turn are made from fibers. کپُر کِتھ کٔنۍ چھِ أسۍ بناوان یہِ چھِ یِوان پنداوو سۭتۍ بناوان یہِ پن کتھ چھُ بنان fibers. Fibers are either natural or synthetic. Fiber چھِ ہٮ۪کان natural تہِ ٲسِتھ تہٕ synthetic تہِ. Cotton, wool, silk and jute are some natural fibers. Cotton, wool تہٕ silk کپُر یُس چھُ آسان یِم گٔے natural fibers. While nylon and polyester are some examples of synthetic fibers. ییٚلہِ کہِ زنہٕ polyester تہٕ nylon چھِ یِم چھِ کینٛہہ examples synthetic fibersٕچ. Fibers like cotton and jute are obtained from plants. Fibers और cotton जो है ये हम plant से हासिल करते हैं. یِم زن cotton تہٕ یہِ چھُ jute یہِ چھِ أسۍ کران پلانٹن نِش مگر یہِ تہِ چھُ natural fiber. Silk تہٕ wool چھِ أسۍ کران animalن نِش. The process of making yarn from fiber is called spinning. دپان سُہ process سُہ عمل جسے ہم spin کرتے ہیں fiber yarn بناتے ہیں fiber سے اتھ چھِ أسۍ ونان spinning. Fabric from yarn is made by weaving and knitting. تہٕ fabric یُس أسۍ yarn سۭتۍ چھِ بناوان سُہ چھِ بناوان أسۍ weaving یا knitting سۭتۍ. أتھۍ سۭتۍ مۄکلیو سون chapter. پگاہ کرو أسۍ وارٕ کارٕ اَمیُک